أرحم الراحمين، السلام على جميع المؤمنين۔ بر محمد و آل محمد پانٛژھ مرتبہ صلوات۔ اللهم صل على محمد وآل محمد۔ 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 يا رب صل على محمد وآل محمد۔ یہِ پنُن وقت، یہِ ساعت کرو ہدیہ جناب زہرا سلام اللہ علیہس۔ دٮ۪و خداوندِ کریم سانٮ۪ن گۄناہن کرِ گُزران۔ آمین۔ ییٚمہِ کہِ برکت حضرت زہرا سلام اللہ علیہا سُنٛد شفاعت سپدِ نصیب۔ آمین۔ پننہِ پننہِ سلامتی خٲطرٕ، پننٮ۪ن اسلافن، امواتن ہٕنٛدِ رحمت و مغفرت باپتھ، یہِ روش عزا تا قیامِ قیامت، یہِ طریقۂ بکا تا دمِ آخر قائم و دائم روزنہٕ باپتھ، بر خاندانِ حضرت فاطمۃ الزہرا سلام اللہ علیہا بآوازِ بلند صلوات۔ اللهم صل على محمد وآل محمد۔ یا اللہ، کر تم فضلا۔ کر سواد، معرفت سواد، مدرسۂ ما یہِ سپنم روشن، سپنم روشن۔ سپنم روشن۔ گژھم بیٚیہِ گوشن موٚٹھمُت سبق، الست گژھِ۔ نتہٕ مےٚ ہیوٗ نادان أنتھٕ کٮ۪تھ ہیٚکہِ تاو، أنتھٕ کٮ۪تھ ہیٚکہِ تاو ثنا پرنس أنِتھ۔ بیٚیہِ وَنہٕ، مگر تُہۍ ؤنۍزِ مےٚ سۭتۍ، اَنہِ تاب نہٕ کینٛہہ، أنتھٕ کٮ۪تھ ہیٚکہِ تاب۔ اَنہِ تابَس تہٕ ہیٚکہِ تابَس منٛز چھِ ییٖژاہ فرق، معنی چھُ برابر، مگر چوٗنٛکہِ ییٚلہِ أسۍ وَنو اَنہِ تاب، اَتھ چھُ اَکھ مَزٕ اَکھ۔ ییٚلہِ أسۍ وَنو أنتھٕ کٮ۪تھ ہیٚکہِ تاب، تیٚلہِ چھُ ہیٚکہِ تابَس منٛز لفظِ کِتاب نیران نوٚن۔ نتہٕ مےٚ ہیوٗ نادان أنتھٕ کٮ۪تھ ہیٚکہِ تاب ثنا پرنس أنِتھ۔ اللہ تعالیٰ کٔرِن سون یہِ سَمُن، یوٚت واتُن، ییٚتہِ بِہُن تہٕ یِم فریاد، یہِ ذِکرِ حسین علیہ السلام، ذِکرِ اللہ، یہِ کٔرِن اللہ تعالیٰ قبوٗل۔ تہٕ امام حسین علیہ السلام کٔرِن سٲنۍ ذِکر پسند۔ یہِ چھِو تُہۍ سٲری زانان، تۄہہِ چھُ سارنٕے معلوٗم۔ اَسہِ تہِ آز تامَتھ، یِم تہِ اَسہِ تامَتھ آز تام کَتھٕ واژٕ، تِمَن کَتھَن اَسہِ تام واتنَس چھِ زٕے ذٔریعہٕ۔ اَکھ ہیٚکہِ نقلی ذٔریعہٕ ٲسِتھ، بیٛاکھ ہیٚکہِ صدری ذٔریعہٕ ٲسِتھ۔ نقلی ذٔریعہٕ کیٛاہ گوٚو تہٕ صدری ذٔریعہٕ کیٛاہ گوٚو؟ یۄس کَتھ کُنہِ جایہِ لیکھِتھ آسہِ، نقلَس منٛز لیکھِتھ آسہِ، اَتھ وَنان چھِ، یہِ چھِ اَسہِ نِش نقلی اعتبار وٲژمٕژ۔ یہِ ہسا چھُ فلٲنۍ جایہِ لیکھِتھ، تَوَے چھِ یہِ نقلی اعتبار اَسہِ نِش وٲژمٕژ۔ بیٛاکھ کَتھ چھِ آسان تِژھ زِ سۄ چھِ آسان صحیح، مگر یہِ نسا چھُنہٕ لیکھِتھ کُنہِ جایہِ کینٛہہ۔ یہِ چھِ اَسہِ نِش ووتمُت، اَسہِ اوس فلٲنۍ اُستاد وَنان، تٔمِس اوس ووٚنمُت فلٲنۍ اُستادَن۔ یہِ پوٚک سیٖنہٕ بہ سیٖنہٕ کَتھ، تَتھ وَنان چھِ صدری اعتبار وٲژ یہِ اَسہِ نِش یہِ کَتھ۔ یِتھَے پٲٹھۍ یُس یہِ مضموٗن چھُ، نقلی اعتبار چھِ یَتھ وَنان مضموٗنہِ کِتاب، یعنی لیکھِتھ چھُ اَتھ مضموٗنہِ کِتاب۔ تہٕ صدری اعتبار چھِ یَتھ مضموٗنَس وَنان مضموٗنہِ مدرسہٕ، مضموٗنہِ مدرسہٕ۔ چوٗنٛکہِ سُہ مدرسَے کیٛاہ چھُ؟ مدرسہٕ تہٕ کِتاب چھِ پانہٕ ؤنۍ لٲزِم و ملزوٗم زٕ چیٖز۔ یعنی مدرسس منٛز کیٛاہ کرٕ بہٕ، تتھ مدرسس منٛز کۄس کٲم کرٕ بہٕ، تتہِ کیٛاہ پرٕ بہٕ، ییٚتہِ نہٕ کِتابہِ ہُنٛد کانٛہہ کانسیپٹے آسہِ۔ تہٕ سۄ کِتابٕے کتھ لگہِ یتھ نہٕ پرناون وٲلۍ موجوٗد۔ أتی چھُ گژھان اسہِ مسلکی اختلاف یتھ کتھِ پٮ۪ٹھ زِ عامۃ المسلمین ونان، پیغمبر صٲبن فرمٲیش کٔر، "انی تارک فیکم الثقلین کتاب اللہ و سنتی"۔ یعنی پیغمبر صٲبن کٔرو فرمٲیش، یہِ چھُ عامۃ المسلمین ونان، مےٚ ہسا ترٲومو تۄہہِ منٛز زٕ گوٚبۍ چیٖز تہٕ ثقلین زٕ چیٖز، گوٚبۍ تریٖن چیٖز، اکھ کتاب اللہ بیٚیہِ سنتی، اکھ قرآن مجید بیٚیہِ پنُن سنت۔ لیکن علماء تشیع ونان نہ، پیغمبر صٲبن کٔر فرمٲیش، "انی تارک فیکم الثقلین کتاب اللہ و عترتی اہل بیتی"۔ مےٚ ترٲومو تۄہہِ منٛز گران قدر زٕ چیٖز، اکھ قرآن مجید بیٚیہِ تَمِکۍ پرناون وٲلۍ اُستاد۔ یعنی سۄ کِتابٕے کتھ لگہِ یتھ نہٕ پرناون وول اُستاد موجوٗد آسہِ۔ یعنی أکِس اِنسانس، أکِس طالب علمس دِمو أسۍ سورُے MBBS-ُک سیلبس، دپوس ژٕ کر سا گرِ بِہِتھ MBBS۔ کیٛاہ اُستادس ورٲے ہیٚکیٛاہ سُہ MBBS کٔرِتھ؟ تہٕ یِتھے پٲٹھۍ ژھوٚرُے اُستاد کیٛاہ پرنایہِ ییٚلہِ نہٕ کانٛہہ کِتابہِ ہُنٛد کانٛہہ تذکرے آسہِ، کانٛہہ کانسیپٹے آسہِ۔ لہذا کِتاب تہٕ بیٚیہِ اَمِکۍ پرناون وٲلۍ گژھن ضروٗر موجوٗد آسٕنۍ۔ تَوَے چھُ یہِ حدیث صحیح زِ کتاب اللہ و عترتی اہل بیتی، اکھ قرآن مجید بیٚیہِ اتھ قرآن مجیدس 14 پرناون وٲلۍ 12 امام تہِ موجوٗد۔ ؤلِو وۄنۍ پکو أسۍ مضموٗنی کِتابہِ کُن، ییٚمیُک مصنف چھُ حضرت حکیم عظیم رحمۃ اللہ علیہ۔ اللہ تعالیٰ کٔرنس سانٮ۪ن اسلافن تہٕ امواتن سان غریقِ بحرِ رحمت۔ گوٚبُر میون ژھۄپ کر سا۔ بیٚیہِ کُن چھا توجہ سارنٕے؟ یا اللہ کرتم فضلا کر وا حمدٕچ بۄ کِتاب۔ ییٚلہِ وۄنۍ کیٛاہ کاغذن ہُنٛد انبار، کاغذن ہُنٛد چٹہٕ تہٕ تتھ کاغذ کِس چٹس پٮ۪ٹھ جلدُک وۄلُت آسُن، کیٛاہ أتھۍ یوت ونوا کِتاب؟ کاغذ چٹسٕے یوت ونوا کِتاب؟ اگر أتھۍ یوت آسہن کِتاب ونان، تیٚلہِ آسہن أزیُک جوان دعویٰ کران زِ مےٚ چھُ موبایلس منٛز 100 PDF کِتابہٕ موجوٗد۔ لہذا کاغذ تہٕ جلدٕے یوت چھُنہٕ کِتاب، کِتاب چھُ بیٚیہِ تہِ کیٛاہ تام۔ ییٚلہِ وۄنۍ أتھۍ وۄتھو ہنا سرٛوٚن پہن، ییٚلہِ وۄنۍ کاغذسٕے یٲژ، کاغذ کِس انبارسٕے یوت، کاغذ کِس چٹسٕے یوت آسہو کِتاب ونان، تیٚلہِ آسہن یہِ کتھ زبان زد تہٕ مشہوٗر۔ ییٚمہِ ساتہٕ کانٛہہ اِنسان چھُ کٲنٛسہِ برونٛٹھ کنہِ پنٕنۍ دٲدۍ ونان، مُشکِل ونان، بنُن ونان، بیٛاکھ نفر چھُ یکدم کنس کشان، دپان، "أکہِ مُژرو کیٛاہ أمۍ پنٕنۍ دٲدۍ کِتاب۔" گوٚو کِتاب چھِ بیٚیہِ تہِ کیٛاہ تھامَتھ۔ وۄنۍ ییٚلہِ أتھۍ کتھِ وۄنۍ رژھا سرٛوٚن پہن وسوٕ، سرٛوٚن پہن وسوٕ، تیٚلہِ چھُ ننان، نہ حض، یُتُے یوت کتہِ چھُ کِتاب؟ پرٛٮ۪تھ کانٛہہ اِنسان چھُ پننہِ پننہِ جایہِ اکھ کِتاب اکھ۔ بہٕ چھُس اُستاد، بہٕ چھُس پنٕنۍ کِتاب۔ مےٚ کیٛاہ چھُ پننہِ کِتابہِ لیوٗکھمُت، یہِ چھِ مے پتہ۔ وٕنہِ کیٛاہ لیکھنہٕ یی تہِ چھُ خۄدا زانان۔ تُہۍ چھِو نفر 50 بِہِتھ، 50 کِتابہٕ چھَم موجوٗد۔ مگر ییٚلہِ یِم سارے اِنسانن ہٕنٛز کِتابہٕ، حیوانن ہٕنٛز کِتابہٕ جمع کرو أکسٕے جایہِ، یِمن کرو ادغام۔ ادغام چھا پتہ کیٛاہ گوٚو؟ ادغام مطلب گوٚو، یِم کروکھ پانہٕ ؤنۍ سارنٕے اِنسانن، ذی روح جانورن ہٕنٛز کِتابہٕ کروکھ پانہٕ ؤنۍ مرج۔ ییٚلہِ یِم مرج کروکھ، اتہِ روزِ پوٚتُس وجوٗدس منٛز اکٕے کِتاب کائناتٕچ۔ یہِ کۄس کِتاب؟ یتھ اعلان چھُ خۄداے سُنٛد، یہِ چھو سۄے کِتاب زِ لا رطب ولا یابس الا فی کتاب مبین۔ یہِ چھو وۄنۍ سۄ کِتاب، دُنیاہس تہٕ کائناتس منٛز چھنہٕ کانٛہہ خۄشکہٕ ترا یہِ نہٕ اتھ منٛز بٔرِتھ آسہِ۔ سُہ چھُ سون بُنیٲدی عقیٖدٕ، یعنی قرآنِ مجیٖد۔ یا اللہ، کرتم فضلا، کر وا حمدٕچ بہٕ کِتاب۔ بہٕ مُژراوٕ ہا حمدٕچ کِتاب ژےٚ برونٛٹھ کنہِ۔ تھاوتم قبوٗل ہدیے شکوٗر تہٕ ہٮ۪مہٕ تعلیٖما۔ مدرسے معرفت سواد، مےٚ چھُ امہِ برونٛہہ اکھ مدرسہٕ ترٛوومُت۔ تتہِ یہِ کینٛژھا مےٚ پوٚرمُت اوس، سُہ مشو مےٚ سورُے۔ وۄنۍ چھُ مےٚ نَیہِ سرٕ ہیوٚن چٲنِس بارگاہس منٛز دٲخلہٕ۔ مدرسے معرفت سواد سپنم روشن۔ تتھ مدرسس کیٛاہ چھُ ناو؟ موٚٹھمُت سبق الستُک گژھم بیٚیہِ گوشن۔ یہِ مےٚ مدرسے الستس منٛز ییٚمہِ ساتہٕ ژےٚ خۄدایا میون روح کوٚرُتھ خلق، تتہِ پرنٲوِتھ سبق، سُہ سبق ژھُنُے مےٚ ییٚتہِ۔ سُہ کرٕ ہا بیٚیہِ اکہِ لٹہِ پننٮ۪ن کنن گوش گُزار۔ صلوات۔ نتہٕ مےٚ ہیوٗ نادان۔ رٔٹوٕ یاد، أنتھٕ کٮ۪تھ ہیٚکہِ تاب ثنا پرنس۔ آسم نَے علیما چون علیما ہدایت۔ بوزِتھ کامل بیان اوصاف معانی بیان۔ یِتھے پٲٹھۍ ہیٚیِو ہٮ۪نتہٕ سان بر زبان یہِ پین اندیشن، پین اندیشن، پین بوٗزِتھ کٲمِل معانی بیان اوصاف۔ علمِ معانی بیان چھِ وَنان تَتھ علمَس یُس اَسہِ ہیٚچھناوان چھُ اَصلی کَتھ کِتھ پٲٹھۍ چھِ واتناوٕنۍ، اَصلی کَتھ کِتھ پٲٹھۍ چھِ کَرٕنۍ۔ بوٗزِتھ کٲمِل معانی بیان اوصاف پین اندیشن۔ ییٚلہِ خۄداوندِ کریٖما چانہِ تعریٖفن ہٕنٛز کتھ ؤژھ، چانٮ۪ن ثناہن ہٕنٛز کتھ ؤژھ، چانہِ حمدٕچ کتھ ؤژھ، اتہِ چھِ کم کم علمِ معانی بیانٕکۍ استاد تہِ پٮ۪وان اندیشن، فکرن، دۄلابن تہٕ پریشٲنین۔ کیٛاہ ونان؟ تُہۍ ؤنۍ زِ مےٚ سۭتۍ یہِ، اتھ نہٕ کُنہِ اند ڈیشن، اتھ چھُنہٕ اندا وندا کُنہِ اند ڈیشن، اند ڈیشن۔ مختصر زانکھ متول اتھ نہٕ کُنہِ۔ اکھ تلمیح، تلمیح چھِ کٲشرِس منٛز مشہوٗر اکھ تلمیح اکھ۔ تلمیح کیٛاہ چھِ؟ زِ ہے، ؤژھِس لٲگِتھ پٔژھِس کُن۔ اتھ ونان چھِ کٲشِر تلمیح، ؤژھِس لٲگِتھ پٔژھِس کُن۔ یِتھے پٲٹھۍ چھُ یتھ مصرس گۄڈٕ مضموٗنی کِتاب کِس پرٛٮ۪تھ، حمدٕ کِس پرٛٮ۪تھ مصرس منٛز چھُ یہِ، تہٕ بالخصوٗص ییٚمہِ مصرٕچ اکھ تذکر کرٕ بہٕ۔ مختصر زونُکھ مطول تہٕ اتھ نہٕ کُنہِ اند ڈیشن۔ مختصر گوٚو ژھوٚٹ تہٕ لۄکُٹ، مطول گوٚو زیوٗٹھ تہٕ بوٚڑ، طویل۔ یعنی ظٲہری معنی چھُ مصرس زِ خداوندِ کریم سُنٛد یُس مختصر تریٖن حرف چھُ، یہِ چھُ تیوٗتاہ مطول، یہِ چھُ تیوٗتاہ طویل، اتھ چھُنہٕ اندا وندا کِہیٖنۍ۔ یُس تٔمۍ سُنٛد ساروی کھۄتہٕ مختصر چھُ حرف، تٔمۍ سٕنٛدٮ۪ن تعریٖفن ہُنٛد مختصر حرف، مثلاً ہو، یہِ چھُ تیوٗتاہ طویل زِ اتھ چھُنہٕ اندا وندا، یہِ چھُ ظٲہری معنی۔ بیٛاکھ معنی چھُ اتھ مصرس مختصر زونُکھ مطول، اتھ نہٕ کُنہِ اند ڈیشن۔ مختصر چھِ اکھ بٔڑ کتابا اکھ، یتھ ونان چھِ اصلی المختصر المعانی علی تلخیص المفتاح۔ امیُک مصنف چھُ علامہ سعد الدین تفتازانی رحمۃ اللہ علیہ۔ مختصر چھِ اکھ کتاب اکھ، مطول چھِ بیٛاکھ کتاب اکھ، اتھ چھِ اصلی ونان الشرح المطول۔ اکھ چھِ صاحبِ کلام ہُمہِ کتھِ ہٕنٛز باوتھ تہِ کران، یعنی خدایہِ سٕنٛز ثنا کۭتیاہ زیٖٹھ تہٕ طویل چھِ، بیٚیہِ چھِ یِمن دۄن کتابن ہُنٛد تہِ تذکرٕ یتھ مصرس منٛز کران۔ خدایہِ سٕنٛز ثنا کۭتیاہ عظیٖم چھُ۔ مثلاً یِتھ پٲٹھۍ ونہٕ بہٕ، اکہِ دۄہ آو جناب ابن عباس، حضرت ابن عباس آو در خدمت جناب علی مرتضیٰ علیہ السلام۔ عرض کوٚرُن، یا علی، اگر قرآن مجیدس بِہِو ترجم تہٕ تفسیر کرنہِ، کۭتِس وقتس مۄکلٲیِس تفسیر کٔرِتھ؟ مولا امیر المومنین فیرس، ابن عباس، سوال کر ژٕ یِتھ پٲٹھۍ، دپ، یا علی، اگر قرآن مجید کِس الفس بِہِو تشریح کرنہِ، کۭتِس وقتس کٔرِوس؟ مولا علی علیہ السلام فرمٲیش کران، الف کوٗتاہ لۄکُٹ چھُ، مختصر۔ الف چھُ واریاہ مختصر، مگر ببٲطن چھُ یہِ واریاہ مطول، یعنی سٮ۪ٹھاہ طویل تریٖن۔ مولا امیر المومنین کٔرٕس فرمٲیش، ابن عباس، اگر بہٕ علی مرتضیٰ قرآن مجید کِس الف لام میم کِس الفسٕے یوت بیٚہمہٕ تفسیر کرنہِ، تتھ میٲنِس تفسیرس یِن تیٖژاہ کتاب لیکھنہٕ، تیٖژاہ کتاب لیکھنہٕ زِ تِمن کتابن ہُنٛد بار ہٮ۪کن نہٕ عربٕکۍ 70 اوٗنٹ پننٮ۪ن نکھن پٮ۪ٹھ ژٲلِتھ۔ مختصر زانکھ مطول اند ڈیشن اتھ نہٕ کُنہِ۔ بوٗزتو افصاح عربی لا احصی پرے، لا احصی پرے، امہِ جایہِ لا۔ ییٚمہِ جایہِ لا احصی پرِ۔ تَلہٕ سا ہیٚیِو تیٚلہِ سورُے مصرٕ بر زبان، افصح عربی، اَمہِ جایہِ لا احصی پرِ۔ بوٗزتو لفظ افصح، افصح چھُ اصلی اسم تفضیل۔ افصح، افصح گوٚو ساروی کھۄتہٕ فصیح ترین شخص۔ افصح العرب، افصح العرب مطلب گوٚو عربی زبٲنہِ ہُنٛد فصیح ترین نفر، یس عربی زبٲنۍ پٮ۪ٹھ دسترس، کمال دسترس حٲصِل اوس، تٔمِس وَنان چھِ افصح العرب۔ پتہٕ ییٚلہِ یِہوٚے مرکب اضافی واتہِ پرشنس منٛز یا اردوس منٛز، یہِ چھُ بنان پتہٕ افصح عرب، ورنہ چھُ امیُک اصل افصح العرب۔ افصح عرب امہِ جایہِ لا احصی پرے۔ یِم زن عربٕکۍ فصیح ترین شخص ٲسۍ، تِمو ییٚلہِ خداوندِ کریم سٕنٛز تعریف وٕچھ، تِمو پوٚر لا احصی، یعنی أسۍ ہٮ۪کو نہٕ خداے سٕنٛدۍ ثنا گٔنٛزرٲیِتھ۔ ییٚلہِ تِم ونن لا احصی، تہٕ سٲنۍ کیٛاہ مجال چھےٚ تتھ جایہِ؟ تۄہہِ ونان صاحبِ کلام، چھےٚ بے ادبی، ادبی زبان تقریر کرے تا۔ وۄنۍ ونان صاحبِ کلام پننِس پانس کُن، چھےٚ بے ادبی، ادبِ زبان تقریر، یعنی أسۍ چھِ بے زبان، چھِنا بے زبان؟ تۄہہِ کوٚروٕ آنکار، أسۍ چھا بے زبان؟ اَسہِ چھَنا دہانس منٛز زٮ۪وٕے؟ وۄنۍ ما چھِ بے زبان؟ گوٚو بے زبان چھِنہٕ أسۍ کینٛہہ۔ اچھا، نیٚبرٕ کنہِ چھُ کانٛہہ حیوانس چوب دِوان، داندس گٲو چوب دِوان، لوٗر وزوان، بیٛاکھ نفرا چھُ یورٕ ونان، ہیا، أمِس بے زبانس متہٕ لاے تہٕ داند یا گاو، یہِ چھا بے زبان؟ ؤنِو۔ زبان چھس۔ اچھا، بے زبان ہیٚکوس نہٕ ؤنِتھ کینٛہہ، بے کلام ہیٚکِو سُہ ؤنِتھ؟ یعنی بے کلام ہیٚکوس، کلام چھُنہٕ کران کینٛہہ۔ اگر یہِ گاو یا داند بے کلام چھُ، أمِس چھَنہٕ کلامٕے زیٚوِ منٛز، ٲسس منٛز، أمِس چھَنہٕ کتھٕے، کلامٕے چھُس نہٕ، تیٚلہِ کِتھ پٲٹھۍ ییٚلہِ اکھ داند ٹانگ دِوان بیٚیِس حیوانس، کِتھ پٲٹھۍ تران أمۍ سٕنٛز بوٗلۍ فِکرِ، اگر یہِ بے کلام چھُ؟ کِنہٕ چھَنہٕ تران؟ تہٕ لۄکُٹ ووٚژھ چھُ آسان، تٔمِس چھِ پنٕنۍ موج گاو کران ٹانگ، ہُہ چھُ لاران لاران یِوان۔ یِمن چھِ پنٕنۍ بوٗلۍ تران فِکرِ۔ وۄنۍ ما ہٮ۪کوس بے کلام تہِ ؤنِتھ کِہیٖنۍ؟ وۄنۍ ما ہٮ۪کوس بے کلام؟ یہِ چھِ دراصل چھِنہٕ یہِ میٲنۍ کتھ کینٛہہ، یہِ چھِ حضرت شیخ سعدی سٕنٛز کتھ۔ حضرت شیخ سعدی رحمتہ اللہ علیہ سٕنٛز کتھ۔ سُہ چھُ ونان، انسان ییٚمہِ وِزِ ژٕ أکِس حیوانس نِش استاد آسکھ، پتہٕ دپکھ، وٕچھ، یہِ حیوان بِچور چھُ بے کلام، أمِس چھَنہٕ میٲنۍ پٲٹھۍ کتھا وتھا کِہیٖنۍ، أمِس تہِ میٲنۍ پٲٹھۍ کتھ آسہِ ہا، أمِس ترِ ہا فِکرِ۔ تہٕ شیخ سعدی چھِ ونان، کیٛاہ پتہ یہِ حیوان آسہِ پننہِ جایہِ ارادٕ کران، وٕچھ، یہِ انسان بِچور بے کلام، أمِس تہِ میٲنۍ پٲٹھۍ ٹانگا وانگا تگان دِنۍ، أمِس تہِ ٹانگ تگہِ ہا دِنۍ، مےٚ تہِ ترِ ہا أمۍ سٕنٛز ٹانگ۔ لہذا یتھ جایہِ، یتھ مصرعس منٛز چھےٚ بے ادبی، ادبِ زبان تقریر کرے، یتھ جایہِ چھُ بے زبان مراد سُہ انسان یس نہٕ عربی تگان آسہِ کِہیٖنۍ، وہ بے زبان ہے۔ توے چھِنہٕ ونان اشکال چھُ، اگر نہٕ کٲنٛسہِ عربی زبان تگان چھُ، سُہ ہیٚکہِ نہٕ صیغۂ نکاح پٔرِتھ۔ عربی زبانہِ پٮ۪ٹھ چھُس نہٕ دسترس حٲصِل۔ تۄہہِ ونان اشکال چھُ، اگر نہٕ کٲنٛسہِ عربی زبانہِ پٮ۪ٹھ دسترس حٲصِل آسہِ، یہِ ہیٚکہِ نہٕ کُنہِ آیہِ مبارکس تشریح و تفسیر کٔرِتھ، قطعاً نہٕ کِہیٖنۍ۔ ضروٗری کیٛاہ چھِ أکِس عالمہٕ سٕنٛدِ خٲطرٕ؟ کیٛاہ گژھِ آسُن؟ عربی زبان۔ تَوَے چھِ تِم اَسہِ وَنان، یِم گٔے عجم۔ اچھا، یا رسول اللہ، سوال کرو، یا رسول اللہ، تیٚلہِ چھا سٲنِس، اَسہِ چھُنہٕ عربی تگٲنی، اَسہِ چھُنہٕ عربی لہجہٕ کِہیٖنۍ، تیٚلہِ چھا سٲنِس قرآن پرنس کم ثواب، تِمن عربن ہٕنٛدِس قرآن پرنس زیادٕ ثواب؟ پیغمبر اسلام فرماوان، امہِ ہنہِ ورٲے، امہِ ہنہِ ورٲے۔ فرماوان جناب محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم، الذي يقرأ القرآن وهو ماهر به أو مع السفرة الكرام البررة، والذي يقرأ القرآن ويتتعتع فيه وهو عليه شاق له أجران۔ پیغمبر صٲب فرماوان، اکھ گوٚو سُہ انسان یُس قرآن پرنس منٛز مٲہِر چھُ، یس پٔزۍ پٲٹھۍ عربی لہجس منٛز قرآن تگان چھُ پرُن، تٔمِس چھُ بوٚڑ ثواب، تٔمِس چھُ بوٚڑ ثواب۔ مگر پیغمبر دِوان بشارت اَسہِ کُنتھ، والذي يقرأ القرآن ويتتعتع فيه وهو عليه شاق۔ بیٛاکھ گٔے تِم یِم قرآن پرنس منٛز اٹکِتھ گژھان، رونٛٹہٕ گژھان، گٕٹہٕ گوج گژھان تہٕ رُکۍ رُکۍ پکان۔ مگر وهو عليه شاق، تِمن چھُ پرنُک زیادٕ شوق۔ پیغمبر اسلام فرماوان، له أجران، یِمن نہ تگن والٮ۪ن چھُ ہُمِس تگن وٲلۍ سٕنٛدِ کھۄتہٕ دۄگنہٕ ثواب۔ تیٚلہِ سا ہیٚیِو سٲری بر زبان، خداوندا واسطہٕ چھی سید الشہداء حضرت امام حسین علیہ السلام سُنٛد، سانٮ۪ن طالب علمن کر علمُک بہار عطا۔ اَسہِ کر قرآن پرنُک، بوزنُک تہٕ سرنُک توفیق عطا۔ تتھ پٮ۪ٹھ عمل کرنُک توفیق عطا۔ رٔٹِو یاد، یہِ چھےٚ بے ادبی، ادٕ بے زبان تقریر کرے، چھےٚ بے اچھا، تُہۍ ما آیِو تنگ میانیو کتھو سۭتۍ زٕ وَندو؟ گرمہٕ سۭتۍ آیا تنگ؟ تہٕ تیٚلہِ تھٲیِو پردٕ وردٕ تُلِتھ تُہۍ۔ ہُم تہِ دارِ تھٲیِو تیٚلہِ یَلہٕ۔ دارِ تھٲومٕژ بنٛد کٔرِتھ۔ بس، بس، بس۔ گران جا بجا چون مدرس تدریسا قدرت۔ وُچھان لوایہِ القمر۔ سواد آیے اطفال کوکبان۔ سواد آیے بوٗزِتھ پہن۔ تاوان۔ ترقی کران۔ صنعت راتس، صنعت راتس تلویح سان۔ یُس زن یہِ مصرٕ چھُ یتھ جایہِ کران جا بجا، چون مدرس قدرت تدریسا۔ مدرس گوٚو استاد، تدریس گوٚو تعلیٖم ییٚلہِ دِیہِ، تدریس کرُن، درس دیُن۔ جا بجا گوٚو گرا ہُتھ جایہِ، گرا یتھ جایہِ، جایہِ جایہِ۔ یِتھ پٲٹھۍ چھُ یتھ جایہِ مُراد عام استاد، عام درس۔ مگر کنایتن تہٕ اشارتن چھُ یتھ مضموٗن، یتھ مصرس منٛز اشارٕ مصنف دِوان آسمان کِس آفتابس کُن۔ خدایا، ییٚلہِ چون صبحٲے یہِ آسمانُک استاد گژھان چھُ طلوع، یس استادس ونان چھِ آفتاب، یہِ چھُ درس دِوان دۄہس، گاش دِوان دۄہس علمُک، پتہٕ چھُ شامس لوسان۔ ییٚلہِ یہِ شامس لوسان، مکتب نیران، سکوٗل نیران، گرٕ پنُن گژھان، آیا پتہٕ چھا آسمان کِس سکوٗلس انہِ گٹے انہِ گٹ گژھان؟ دپان نہ، یہِ دۄہس چھُ آسان آفتابن علمُک گاش دیُتمُت۔ وٕچھان لوایح القمر اطفال کوکب، اطفال کوکب گٔے لۄکٕٹۍ لۄکٕٹۍ تارک۔ یہِ دۄہ آسان لۄکٹیو بچو أمِس نِش پوٚرمُت، سُہ سُے سبق تہٕ سۄے گاش ہن شامس بوزناوان۔ مگر کٕہٕنٛزِ سربرٲہی منٛز بوزناوان، زن تہٕ یِمن زوٗن بحیثیت موج، زوٗن یِمن سُے دُہُک سبق بوزناوان۔ آفتاب کیٛاہ کران دۄہس؟ سرگردان پھیرانو، سرگردان۔ کیٛاہ کران آسمانُک استاد؟ کڑان تھکھ أکِس ساتس، کڑان تھکھ۔ تہٕ سٮ۪ٹھاہ گرم چھُ یَتھ جایہِ تہٕ اللہ تعالیٰ کٔرِن سٲنۍ یہِ محنت قبوٗل۔ کیٛاہ فرماوان صاحبِ کلام، خدا تہٕ رسول کٔرِن دیٖن دُنیا آباد۔ بس وۄنۍ کَرٕ بہٕ مختصر، مےٚ چھُ تُہُنٛد احساس گژھان، مےٚ چھُ تُہُنٛد آر گژھان۔ تہٕ تُہۍ تہِ کٔرۍزیو میون آر، ہاں۔ تہٕ کیٛاہ فرمان صاحبِ کلام، اللہ تعالیٰ کٔرِنَس سانٮ۪ن اسلافن امواتن سان غریقِ بحرِ رحمت۔ وۄنۍ وَن اصل دیٖن، فصل منقبت، باب علم، فصل الخطاب۔ پٔرِتھ بسم اللہ الرحمن الرحیم۔ کوٚر ہم درس سُہ مکتب خاص خلاصے قریشن، علم لدنی تِمن دۄنوٕنۍ بخشن۔ صلوات آ برکت۔ سٮ۪ٹھٕے مختصر کتھ تُہنٛدِس خدمتس منٛز۔ تہٕ کیٛاہ ونان صاحبِ کلام؟ تس قرآن ناطقس ریل those خیر الورا۔ صلوات۔ تہنٛدِ ممبرٕچ کُرسی عرشِ اعلیٰ ادنیٰ پایہِ، ادنیٰ پایہِ۔ تس قرآنِ ناطقس رحل دوشِ خیر الورا۔ یعنی شریعتُک حُکم چھُ اَسہِ، اگر تاخچس پٮ۪ٹھ قرآنِ مجید آسہِ، ہرگز چھُنہٕ اجازت اتھ پٮ۪ٹھ تھاوکھ ژٕ کانٛہہ بدل کانٛہہ کِتاب، چاہے سُہ عربی کُن ٲسۍتن، اردو کُن ٲسۍتن، انگریزی کُن ٲسۍتن، ہرگز چھُنہٕ اجازت قرآنس پٮ۪ٹھ تھاوکھ کانٛہہ کِتاب۔ نہ، قرآنِ مجیدٕے گژھِ پرٛٮ۪تھ کِتابہِ پٮ۪ٹھ روزُن، قرآنس پٮ۪ٹھ روزِ نہٕ کانٛہہ کِتاب کینٛہہ۔ مگر وۄنۍ اگر ژےٚ قرآنس پٮ۪ٹھ کانٛہہ کِتاب تھاونی آسی، سُہ تہِ گژھِ آسُن صرف کیٛاہ؟ قرآنِ مجید۔ قرآنس پٮ۪ٹھ شوٗبہِ قرآنِ مجیدٕے۔ توے چھُ صاحبِ کلام اشارٕ دِوان، تس قرآنِ ناطقس رحل دوشِ خیر الورا۔ جناب محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلمو ییٚلہِ خانہ کعبس منٛز شانہٕ دٲرۍ، تمام اصحاب ژٔلۍ پتھ۔ کیازِ اصحابن چھُ احساس، رسول اللہ چھُ قرآنِ ناطق، یُس أمِس شانن پٮ۪ٹھ سوار گژھِ، سُہ تہِ گژھِ آسُن قرآنِ۔ خداوندا شفیع تہٕ وسیلہٕ چھی مولا علی مرتضیٰ علیہ السلام۔ حاجت مندو کر التماس دعا، مےٚ سانہِ ہٕنٛدۍ نام و نام حاجات کر روا۔ کانٛہہ اگر بیمار، بیمار دار مجلس منٛز یِمو التماس دعا کٔرۍ، بحقِ بیمارِ کربلا، یا اللہ، پرٛٮ۪تھ بیمارس کر شفایہِ کامل عطا۔ خداوندا صاحبِ نذر سُنٛد یہِ نیاز کر قبول۔ خداوندا یہِ بستی کرُن بجاہ آباد۔ حاضرینن ہٕنٛدۍ خان کر حقیرس سان آباد۔ سا ؤنِو مولا علی سٕنٛدِ شوقہٕ لولہٕ اکہِ لٹہِ۔ کون مناقب مرتضوی پران و مرتضا۔ تمام دوست، میٲنۍ عزیز، میٲنۍ بٲے، مولا سٕنٛدِ شوقہٕ لولہٕ، مولا سٕنٛدِ ولایتہٕ، محبت، مودت، اکہِ لٹہِ مےٚ سۭتۍ ہمتہٕ سان، شوق سان، ذوق سان تُلو گرٛز صلواتس، تُلو گرٛز صلواتس، تُلو گرٛز۔ مولا امیر المومنین کٔرنو دیٖن دُنیا آباد۔ ہے نا اکہِ لٹہِ عزادارو مےٚ سۭتۍ برزمان، یِمو نہٕ أتھۍ پٮ۪ٹھ ووٚن، تِم تہِ کرن وٕنکیٚس کوٗشِش وننٕچ۔ جناب زہرا کٔرنو میانہِ کھۄتہٕ 10 گنہٕ آواز عطا۔ مرتضوی پرانو، مرتضوی پرانو، تُلو گرٛز صلواتس، تُلو گرٛز صلواتس۔ کون ہتہِ لٹہِ تہِ وننٲیِم، ہتہِ لٹہِ ونو مولا علی سُنٛد ناو۔ دیو خدا سانٮ۪ن گۄنہن کرِ گُزران۔ وۄنۍ یُس یہِ مصرٕ ؤنِو مےٚ سۭتۍ، یِہوٚے مصرٕ مولا علی سُنٛد شوقہٕ لولہٕ، یہِ کرو ہدیہِ پننہِ پننہِ سلامتی خٲطرٕ یہِ مصرٕ۔ دیو خداوندِ کریم، خداوندِ کریم سٲنۍ خانہٕ کر دیٖن و دُنیا آباد۔ یس نہٕ کار آسہِ، روزگار آسہِ، یُس پریشان آسہِ دُنیاہس منٛز، ہیٚیِو نا اکہِ لٹہِ مےٚ سۭتۍ برزبان مولا علی سُنٛد شوقہٕ لولہٕ۔ یہِ تُلو گرٛز صلواتس کون مناقب مورا۔ یہ مولائے کائنات بآواز بلند صلوات۔ بس۔ بس، بس۔ دپان بدل مصرٕ وَن۔ ژیر ما گژھِ وۄنۍ؟ نہ، مےٚ چھُنہٕ ہوا ضوٚرَتھ۔ مےٚ چھُنہٕ پھۄکھ ضوٚرَتھ کینٛہہ۔ مےٚ چھُم ہوا ضوٚرَتھ۔ مےٚ چھُ ہوا واریاہ وٕچھمُت۔ اکھ أکِس، مطلب، یہِ چھُ، اگر نہٕ اشتباہ گژھٮ۪م، شاید چھُ امام صادق علیہ السلام سُنٛد فرمان یا چھُ امام عسکری سُنٛد فرمان زِ طمع تہٕ لالچ کرُن کوٗتاہ گۄناہ چھُ۔ چھُ یی؟ مگر فرمان چھُ زِ دۄن جاین چھُ طمع کرُن انسانس ثواب۔ اکھ علمس منٛز، بیٚیہِ عبادتس منٛز۔ یعنی اگر کانٛہہ انسان کٲنٛسہِ وٕچھان چھُ، أمِس چھُ علم، بیٚیِس انسانس گژھِ پننہِ جایہِ طمع، بہٕ تہِ کرٕ ہا یوٗتاہ علم حٲصِل، أمِس چھُ ثواب۔ بیٛاکھ چھُ عبادت۔ کانٛہہ چھُ کٲنٛسہِ عبادتس وٕچھان، عٲبِدس وٕچھان، دپان، بہٕ تہِ کرٕ ہا ییٖژاہ عبادت، تہجد پرٕ ہا، یِم ذِکر و اذکار کرٕ ہا، وظیفہٕ پرٕ ہا۔ دپان، أمِس تہِ چھُ اَمہِ وِزِ اتھ طمع کرنس کیٛاہ؟ ثوابِ عظیٖم۔ اتھ ونان چھِ أسۍ سبقت کرٕنۍ۔ بیٛاکھ ونان، بہٕ کرٕ ہا عبادتس منٛز سبقت، بہٕ پکہٕ ہا ہُمِس برونٛٹھ۔ یہِ دپان، بہٕ پکہٕ ہا أمِس برونٛٹھ۔ چوٗنٛکہِ مضموٗنہِ کِتاب چھُ موضوعِ سخن، مضموٗنہِ مدرس چھُ موضوعِ سخن، مدرس تہٕ کِتاب چھُ پانہٕ ؤنۍ لازم و ملزوم زٕ چیٖز اکھ، تہٕ اتھ منٛز چھُ طالبہِ علمس ہمیشہِ آسان سبقت کرنُک اکھ ارادٕ اکھ۔ کُنہِ تہِ مدرسس منٛز چھُ طالبہِ علم یژھان، بہٕ کرٕ ہا بیٚیِس طالبہِ علمس پٮ۪ٹھ سبقت حٲصِل، بہٕ پکہٕ ہا أمِس تہِ برونٛٹھٕے، ہُمِس تہِ پکہٕ ہا بہٕ برونٛٹھٕے۔ یہِ چھُنہٕ غلط، یہِ سبقت چھَنہٕ غلط، یہِ ارادے سبقت چھُ اَمہِ وِزِ موٗجِبِ ثواب۔ تہٕ صاحبِ کلام ونان، أسۍ تہِ چھِ مدرسس منٛز حضرت امام حسین علیہ السلام سٕنٛدِس۔ أسۍ کیٛاہ کرو؟ اکھ أکِس سبقت کرانو، واتو درجاتس۔ أسۍ تہِ کرو صلوات پرنس منٛز اکھ أکِس پٮ۪ٹھ سبقت حٲصِل۔ ہُہ دپہِ بٕے پرٕ بڑِ، یہِ دپہِ بٕے پرٕ بڑِ، یوٚتام سٲری واتو درجاتس۔ واتو درجاتس۔ اکھ کی سبقت۔ ؤلِو عزادارو، یِم ژور پانٛژھ مِصرٕ کرو ہدیہِ جناب زینبس۔ یِم کینٛہہ مِصرٕ سوزو ڈالہِ حضرت زینب کبریٰس۔ عزادٲری چھُ سون رنگ تہٕ ڈھنگ۔ عزادٲری چھِ سٲنۍ زندگی۔ عزادٲری گٔے نہٕ تَمہِ وِزِ بنٛد، ییٚمہِ وِزِ عزادارس خوٗن اوس پٮ۪وان دیُن۔ عزادٲری کرنہٕ خٲطرٕ اوس پنُن پان گِروۍ تھاوان، پنٕنۍ اولاد گِروۍ تھاوان۔ مجلس کرنہٕ خٲطرٕ اوس پنٕنۍ اولاد کٕنان تہٕ گِروۍ تھاوان۔ تمہِ وِزِ گٔے نہٕ مجلس بنٛد۔ لہذا چھُنہٕ دُنیاہس منٛز کٲنٛسہِ ہُنٛد طاقت کانٛہہ مجلس کرِ بنٛد۔ اتھ چھِ ضامن تہٕ ذمہٕ دار فاطمہ زہرا۔ نہ چٲنۍ حیثیت کانٛہہ، نہ میٲنۍ حیثیت کانٛہہ۔ یتھ جایہِ پانہٕ آسہِ فاطمہ زہرا، تتہِ کُس ژٕ، تتہِ کُس بہٕ؟ ؤلِو عزادارو، پنٕنۍ یِم فریاد سوزو جناب زہراس۔ تسُنٛد ناو ہٮ۪مو، تس جناب زینب سُنٛد ناو ہٮ۪مو، یس سٕنٛدِ ناون شوٗب لٲج تحریٖک کربلاس۔ زینب، جناب زینب، یعنی مٲلۍ سٕنٛز زیٖنت، بابہٕ سٕنٛز زیٖنت۔ ییٚلہِ بابس امیر المومنینس طویل سفرس اوس نیرُن آسان، جنگس اوس نیرُن آسان، دپان اوس، "گۄڈٕ أنِو مےٚ برونٛٹھ کُن زینب، بہٕ کرٕ ہا گۄڈٕ اکھ نظرا بُتھِس جناب زینبس۔ ادٕ نیرٕ ہا طویل سفرس، ادٕ نیرٕ ہا جنگس۔" حضرت زینب سُنٛد ناو کیٛاہ چھُ؟ یہِ چھُ کُفرس للکار، یہِ چھُ شرکس وتھوار، جناب زینب سُنٛد ناو۔ عزادارو، أسۍ چھِ ونان کُنہِ جایہِ گوٚو، مثلاً، کُنہِ جایہِ گوٚو کانٛہہ حٲدثہٕ، پتہٕ دپان، "اتہِ اوس راتھ کربلا گوٚمُت۔" کربلا چھُ مصیبت عظمیٰ، مگر کربلاہس منٛز چھُنہٕ ۂٹۍ چیٖر کینٛہہ، تتہِ چھُنہٕ فریادن ۂٹۍ چیٖر کینٛہہ، مگر شامس منٛز چھُ فریادن ۂٹۍ چیٖر۔ شامس منٛز چھُ فریادن ۂٹۍ چیٖر۔ چھنہٕ پتہ شامس منٛز، شہرِ شامس منٛز کۭتیاہ ہِکۍ وۄش فریاد گٔے سیٖنہٕ منٛز وۄٹس جناب زینب۔ تِم ہیٚکۍ نہٕ جناب زینبن سیٖنہٕ نٮ۪بر کٔڑِتھٕے۔ تِم ہیٚکۍ نہٕ حضرت زینبن تِم فریاد زیٚوِ پٮ۪ٹھ کھٲلِتھٕے۔ کیازِ شام اوس شام۔ اکھ مصیبت بوٗزِ۔ یزید چھُ شامس منٛز، یہِ چھُ نِندرِ ہٮ۪وان کرُن، أمِس چھُنہٕ آرامٕے یِوان۔ أمۍ أنۍ پنٕنۍ غۄلام بُلٲوِتھ، "غۄلامو، مےٚ ؤنِو، مےٚ چھُنہٕ آرامٕے یِوان۔ یا نِیِو مےٚ شامہٕ منٛز دوٗر، نتہٕ کٔرِو زِندانہِ شامٕچ کرٛٮ۪کھ کرٛٮ۪کھ بنٛد۔" یِم ؤتھِس وزیٖر، دوٚپہس، "یزید، ٲخٕر کیازِ چھے نہٕ ژےٚ نِندٕر یِوان؟" دوٚپُن، "یُتھُے بہٕ شۄنٛگُن چھُس ہٮ۪وان، یُتھُے مےٚ آرام ہٮ۪وان پیوٚن، زِندانہِ شام منٛز چھِ لۄکٕٹ کرٛیک گژھان۔ زِندانہِ شام منٛز چھِ لۄکٕٹ کرٛیک گژھان۔ بابا! یہِ بابا، بابا وَنُن چھُ مےٚ جِگر ژَٹان، مےٚ چھُنہٕ آرام یِوان۔ یا کٔرِو میون اِنتظام، مےٚ نِیِو شام نٮ۪بر، نتہٕ دِیِو أمِس بابا، بابا وَنَن والنہِ ۂٹۍ چیٖر، یہِ کٔرِو بنٛد۔" مےٚ کوٚر گۄڈٕ عرض، تُہٕنٛدِس خدمتس منٛز امام حسین دِنو جزا میٲنِس وننس پرنس کُن وٕچھزیو۔ کِتاب، مےٚ کوٚر گۄڈٕ عرض کِتاب، أسۍ چھِ سٲری پننہِ پننہِ جایہِ اکھ کِتاب اکھ، مگر یِژھ کِتاب چھَوٕ تۄہہِ وٕچھمٕژ یتھ زٕ باب آسن؟ اکھ باب آسہِ خاکہٕ سۭتۍ لیکھِتھ، بیٛاکھ باب آسہِ خوٗنہٕ سۭتۍ لیکھِتھ۔ یِژھ کِتاب چھَوٕ وٕچھمٕژ یتھ گۄڈٕنِکۍ 10 ورق آسن باب، تِمن 10 ورقن آسہِ ناو بابِ کربلا۔ پتہٕ آسہِ بٔڑ کِتابا اکھ، تِمن ورقن آسہِ نہٕ اکھٕے، تتھ آسہِ ناو شام۔ یتھ منٛز یِم دۄنوَے باب، کربلہُک باب تہِ، شامُک باب تہِ۔ ہے، اتھ کِتابہِ کیٛاہ سا ناو؟ دپان، اتھ کِتابہِ چھُ ناو زینب الکبریٰ۔ جناب زینب چھُ اتھ کِتابہِ ناو۔ محبو، اوس کیٛاہ لیوکھمُت جناب زینب۔ بس، بس۔ کیٛاہ اوسُس لیکھِتھ؟ امام حسینُن دۄکھ، حضرت عباس سُنٛد دۄکھ اوس اتھ کِتابہِ لیکھِتھ، یتھ کِتابہِ ناو چھُ زینب۔ علی اکبرُن دۄکھ، علی اصغرُن دۄکھ اوس کیٛاہ لیوکھمُت بی بی زینب۔ تُہۍ گٔژھِو کورِ مٲلِو عزادار۔ ؤنِو مےٚ سۭتۍ اکھ اکھ نٔر لیل کران۔ یس پھِرٕنۍ پیٚیہِ دۄکھ باب، یس حضرت زینب سٕنٛدِ مسافر اوس کیٛاہ لیوٚکھ جناب زینب۔ ہسا ؤنِو رس رس مےٚ سۭتۍ، یس پھِرٕنۍ پیٚیہِ دۄکھ باب، یس کیٛاہ ٲس کران جناب زینب؟ راتھ دۄہ ودان سوا کلاما زانٛہہ کرِہا نہٕ کانٛہہ۔ تۄہہِ آسہِ تاریخس منٛز بوٗزمُت، علماہن نِش آسہِ بوٗزمُت، جناب زینبس ییٚلہِ حضرت زینب مدینس منٛز ٲس، أمِس ٲس بابن علی مرتضیٰ علیہ السلامن اکھ ذمہٕ دٲری تھٲومٕژ۔ کۄس ذمہٕ دٲری؟ ییٚلہِ تہِ آفتاب کھسہِ ہا، ییٚلہِ تہِ صبح پھۄلہِ ہا، أمِس ٲسۍ لۄکٕٹۍ لۄکٕٹۍ بچہِ قرآن پرنہِ یِوان جناب زینبس نِش، سبق پرنہِ یِوان جناب زینبس نِش۔ مگر ییٚلہِ گۄڈٕنیُک آفتاب کھوٚت زندانہِ شامس منٛز جناب زینبس، یا تہٕ کھوٚت آفتاب، أمِس پیوٚو یاد علی اکبر کوٚت گوٚو، أمِس پیوٚو یاد حضرت قاسم کوٚت گوٚو۔ ییٚلہِ گژھِ ہس بٲنٛدۍ وان اندر۔ صبح روشن، صبح۔ ییٚلہِ گژھِ ہس بٲنٛدۍ وان اندر۔ صبح۔ عزادارو، ییٚلہِ گۄڈٕنیُک آفتاب کھوٚت زندانہِ شامس منٛز، گۄڈٕنیُک صبح ووت جناب زینبس زندانہِ شامس منٛز، أمِس پیوٚو یاد علی اکبر، أمِس پیوٚو یاد عون محمد، أمِس پیوٚو یاد حضرت قاسم۔ ناد ناد دی ہا جگر گوشن، بیٚیہِ ہس یاد۔ ناد ناد۔ جناب زہرا کٔرنو خانہٕ مالٮ۪ن رٲچھ۔ أمِس پیٚیہِ پنٕنۍ خانہٕ مٲلۍ یاد۔ اَکہِ لٹہِ بوٗزِوٕ، اَکہِ لٹہِ بوٗزِوٕ۔ ناد ناد دی ہا جگر گوشن، پیٚیہِ ہس یاد۔ ناد ناد۔ مالیو، کیٛاہ ناد دیُت جناب زینبن پننٮ۪ن جگر گوشن۔ ییٚلہِ وُچھُن آفتاب کھوٚت، یہِ چھُ زندانِ شام۔ جناب زینبن ووٚننکھ، میانیو جگرو، ؤتھِو با، ؤتھِو با، سبقس ژیر گوٚو سا۔ علی اکبر، ژٕ کیٛازِ نہٕ یِوان؟ حضرت قاسم، ژٕ کیٛازِ نہٕ یِوان؟ او نہٕ محمدو، تُہۍ کیٛازِ نہٕ یِوان؟ نہ، یِتھ پٲٹھۍ روزُن چھُنہٕ عزادار سُنٛد اصوٗل کینٛہہ۔ تیٚلہِ گژھِ ودنٕچ باکھا آسٕنۍ جناب زینب سٕنٛدِ ناوٕ۔ ؤتھِو با، ژیر گوٚو سا۔ علی اکبر، ژٕ کیٛازِ نہٕ یِوان؟ اے قاسم، ژٕ کیٛازِ نہٕ یِوان؟ او نہٕ محمدو، تُہۍ کیٛازِ نہٕ یِوان؟ ؤتھِو با، ژیر گوٚو سا۔ علی اکبر، اے تُہۍ روٗزوا کربلا سیٚکہِ پٮ۪ٹھ شیٚنگِتھ؟ اے تُہۍ روٗزوا شیٚنگِتھ؟ اے بہٕ روزوا پرٛاران زندانِ شامس منٛز؟ بہٕ روزوا پرٛاران زندانِ شامس منٛز؟ ؤتھِو با، ژیر گوٚو سا۔ تۄہہِ پزیا کربلا شیٚنگِتھ روزُن؟ شۄنٛگُن تُہُنٛد چھا داب؟ وۄنۍ پیوٚو جناب زینبس یاد۔ اچھا علی اکبر، اچھا حضرت قاسم، مےٚ پیوٚو یاد، تُہۍ کیٛازِ چھِو نہٕ مےٚ آلوس جواب دِوان؟ اچھا، تۄہہِ چھُو مدرسہٕ بدلومُت، تۄہہِ چھُو استاد بدلومُت۔ وۄنۍ چھُسو نہٕ تۄہہِ بہٕ استاد کینٛہہ، وۄنۍ چھُو جنتس منٛز امیر المومنین استاد، وۄنۍ چھُو جنتس منٛز امیر المومنین استاد۔ کِنہٕ چھُوم تعلیٖم کران بٔڑۍ بابس نِشن؟ تٔمِس کیٛاہ چھُو بوزناوان؟ تٔمِس کُس ہیوٗ سبق چھُو بوزناوان؟ بوزناوان کیٛاہ کوٚر سادن ستم کِس؟ تٔمِس چھُوا خۭمہٕ نار بوزناوان؟ عزادارو، پننہِ پننہِ جایہِ تُلِو نعرِ جناب زینب کبریٰ سٕنٛدِ ناوٕ۔ میانیو گۄلابو، تھٲوِم پھِرٕنۍ دفتر، پھُٹُم تھر، لیل کران پھچم نرے، میانیو جگرو مےٚ تھٲو۔ نہ، یورٕ چھُنہ پوٚت مولا، یُس استاد روزِ جناب زینب سٕنٛدِ ناوٕ، لیل کران تھچم نرے، میانیو جگرو مےٚ تھٲو۔ لیل کران تھچم نرے۔ علی اکبر جگرو، کُنہِ وتہِ اکُے آلوا دِتم پوٚپھ لٲج۔ مےٚ تھٲے زہرا کتہِ سا یِیہِ؟ حضرت قاسم کتہِ سا یِیہِ؟ لیل کران تھچم نرِ۔ ہاے، ہاے۔ آہ جگرو مےٚ شاہ اکبر۔ بٲنۍ بانہٕ اندر۔ اے شام چھُ ووتمُت۔ اے ژےٚ شام وُچھُتھ۔ بیٚیہِ چھُنا زبر۔ خدایا شفیع جناب زینب، اسہِ سارنٕے کر شامٕچ کربلٕچ زیارت نصیب۔ زوارو شام چھُنا واتمُت۔ نندرِ نا جناب زینب سُنٛد ناو۔ میانیو گۄلابو مےٚ۔ لیل کران تھچم نرِ۔ یِہوٚے گوٚو وَدُن، یِہوٚے گوٚو وَدُن۔ جناب زینب کٔرِتھ۔ آہ، علی اکبر جگرو۔ بہٕ کَتہِ سا پرٛارَے پۄپھ۔ مےٚ تھوٚو۔ لیل کران تھچم نرِ۔ یہِ چھُ اُم المصائب، وۄنۍ کَتہِ واتہِ؟ یا حسین۔ مےٚ تُہنٛدِ دۄکھن تھر پھُٹرو میانیو جگرو۔ کِتھ پٲٹھۍ چھِ فریاد دِوان جناب زینب کبریٰ پننٮ۪ن خانہٕ مالٮ۪ن تہٕ شاگردن، میانیو گۄلابو مےٚ۔ وٕچھان شاہ اکبر۔ آہ، میانیو جگرو، مےٚ۔ علی اکبرٕنۍ دۄکھن پھُٹرو تھر جناب زینبس۔ تَوَے ووٚنُن، آہ جگرا۔ کُنہِ کِنۍ بُتھا ہاوتم علی اکبر پوت۔ مےٚ تھٲو دِل کران تھچم، سٮ۪ٹھاہ معٲفی چھُس منٛگان عزادارو۔ وقت گوٚم ژیر۔ مےٚ دِژ معٲفی امام حسین پاس۔ مگر یہِ گٔے حضرت زینب، یۄس علی اکبرٕنۍ دۄکھن۔ میانیو گۄلابو، مےٚ صبر دِنو جناب زینب۔ عزاداری کٔرِن قبوٗل جناب زینب۔ ؤلِو عزادارو، آز وٕچھو جناب زینب پھُٹرو تھر علی اکبرن۔ جناب زینب، اکھ نظرہ کرہو کربلا کُن۔ دپوس، آگ یا حسین، ژےٚ کٔمۍ دۄکھن پھُٹرٲوٕے تھر؟ ژےٚ کٔمۍ دۄکھن پھُٹرٲوٕے کمر؟ سُہ دپان، بٲے دۄکھن سوٗر کوٚرُم زوال۔ یَس یِتھ پٲٹھۍ تَگہِ نَے تُجہِ امام حسینُن ناو۔ يا ليتنا كنا معكم فنفوز فوزا عظيما. وسيعلم الذين ظلموا أي منقلب ينقلبون. يا رب محمد وآل محمد عجل فرج آل. ربنا تقبل منا إنك أنت السميع العليم. بجاه محمد وأهل بيته. خدایا، سون سمُن پرُن کر قبول۔ آمین۔ سٲنۍ آہ و نالہٕ، فریاد و ماتم، شور و شیون واتناو بر تربت حضرت فاطمہ زہرا۔ آمین۔ خدایا، یتھ دُنیاہس منٛز کر زیارت کربلا نصیب۔ آمین۔ آخرتس منٛز کر شفاعت شاہ کربلا نصیب۔ آمین۔ یہِ خانہٕ کرُن دیٖن دُنیا آباد۔ آمین۔ پروردگارا، سٲنۍ خانہٕ کر دیٖن دُنیا آباد۔ آمین۔ ییٚمہِ حاجت مُراد خٲطرٕ شب آمُت چھُے کرنہٕ، خدایا، سُہ حاجت کرُکھ روا۔ آمین۔ سُہ مُراد انُکھ بجا۔ آمین۔ سٲنۍ مُراد ان بجا۔ آمین۔ سٲنۍ حاجت کر روا۔ آمین۔ بیمار، بیمار دار، گرس منٛز بیمار، مجلس منٛز بیمار یا بیمار دار، میٲنِس گرس منٛز بیمار، بحق فاطمہ زہرا۔ پرٛٮ۪تھ بیمارس کر شفایہِ کامل عطا۔ آمین۔ بے اولاد و التماس سوٗزمٕتۍ، بحق جناب زینب سلام اللہ علیہا، بے اولادن کر اولاد صالح عطا۔ آمین۔ اولاد نرینہ عطا۔ آمین۔ طالب علم و التماس سوٗزمٕتۍ، التماس دعا مقصود۔ مولائے کائنات، طالب علمن کر علمُک بہار عطا۔ آمین۔ علمُک نیسان عطا۔ آمین۔ کمال عطا۔ آمین۔ پروردگارا، سٲنۍ اسلاف، اموات، آبا و اجداد کرُکھ داخل جنت۔ آمین۔ با جمیع علماء دین، مجتہدین و مراجع کرام، مع حضرت سید علی خامنہ ای و آقای سیستانی و باقی مراجع سٲری تھاوُکھ با صحت و سلام۔ آمین۔ روز روز کرتکھ عزت و آبرو عطا۔ آمین۔ حکومت آل سعود، حکومت امریکہ، اسرائیل، آل سعود، حکومت ہندوستان کرُن نیست و نابود۔ یا اللہ۔ یِہنٛدِ شر نِش تھاو محفوظ۔ آمین۔ سون امام کرتن ثانی عہد الظہور۔ آمین۔ تسُنٛد دیدار کر چشم پر نور۔ آمین۔ بحرمت سورة الفاتحة قربة۔